اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم، ٹاٹھو شیرو، السلام علیکم، خدا صاحب تھو پن گھر من صحت سلامت، بس تہذ کشمیری میم تہ برکن بیے اک لٹ حاضر، آز پرنو تریم جماعت ہند بچن قشر نصاب عنوان یت ناؤ چار وی صف نمبر ارتہ، ٹاٹھو شیرو تہ آن پتہ چار وی زن ڈومسٹک اینملز تہ ون تہندین گرن من آسان پریت کنس گرس من آس گاو تہ کٹ تہ گب تہ آسیا گر تہ تو یم ساری یم چیز چھ دان تہ آسیو تہ وچھمت گاو تہ یم ساری چیز یم چھ اس دوہ دیش مطلب گرن من یم چیز اس چھ یم جانور یم چھ ام چھ اس سٹھا ضرورت یوا تہ اس پتہ گر یو چھ گر گُر چھِ أسۍ ٹانٛگَس گَنڈان چھِنہ گَنڈان پَتہٕ چھِ تَتھ منٛز أسۍ سوارِ تہِ تُلان یا گُر چھِ أسۍ ریڈَس گَنڈان تَتھ منٛز چھِ أسۍ بور تہِ ساران یا کینٛژَن گَرَن منٛز چھِ کھَر آسان کھَر تہِ چھِ لَگان بور سارنَس ٹٲٹھیو بَچو تۄہہِ آسہِ پَتہ کہِ ہا یُس أسۍ دۄد چھِ چٮ۪وان چھَنہ یہِ کُس چھِ اَسہِ دِوان یہِ چھِ گاو دِوان تُہٕنٛدٮ۪ن گَرَن منٛز آسہِ پرٛٮ۪تھ کٲنٛسہِ گَرَس منٛز اگر نہٕ گاو آسہِ توتہِ ہَمسایَن تہٕ آسہِ تہٕ گاو کیٛاہ چھِ اَسہِ دِوان دۄد کیٛاہ چھِ دِوان دۄد دانٛد تۄہہِ آسہِ دانٛد وٕچھمُت ییٚلہِ أسۍ زٔمیٖندٲری کَران چھِ تھل چھِ لاگان أسۍ چھِ اَنان اَلبٲنۍ تَتھ چھِ أسۍ دانٛد کَڑان سُہ دانٛد چھِ اَلبانہِ لَمان تہٕ أسۍ چھِ پَتہٕ زٔمیٖن تَمہِ اَلبانہِ سۭتۍ تُلان یِتھَے کٔنۍ دَپان کھَر تہِ چھِ ساران بور گُر چھِ لَمان ٹانٛگَس دانٛد یُس چھِ دانٛد چھِنہٕ أسۍ اَلبانہِ گَنڈان یا گاو چھِ اَسہِ دۄد دِوان چھا تہٕ یِتھَے کٔنۍ چھِ یِم سٲری چارٕ یِم اَسہِ گَرَن منٛز چھِ یِم چھِ اَسہِ ضٔروٗرت لَگان یِمَن وَنو أسۍ ڈومیسٹِک اینِمٕل دانٛد گُر ووٚژھ ٹانٛگ اَسلَم گُر کیٛاہ چھِ کَران اَکرَم ٹانٛگ مہ ٹانٛگَس لَمان ٹاٹھیو بَچو اَسلَم تہٕ اَکرَم یِم چھِ پانہٕ ؤنۍ کَنوَرسیشَن کَران یِم چھِ أکِس بیٚکِس وَنان اَسلَم چھِ وَنان اَکرَمَس دَپان چھُ ژٕ وَن تہٕ مےٚ گُر کیٛاہ چھُ کَران اَکرَم چھُس وَنان گُر چھِ ٹانٛگَس لَمان تہٕ اَسلَم ووت بیٚیہِ اَکرَمَس دَپان چھُس کھَر کیٛاہ چھِ کَران اَکرَم ووٚتھُس واپَس دوٚپمَس کھَر چھُ بور ساران یِتھَے کٔنۍ ووٚتھ اَسلَم بیٚیہِ اَکرَمَس دوٚپمَس گاو کیٛاہ چھِ دِوان اَکرَم ووٚتھُس واپَس گاو چھِ دۄد دِوان اَسلَم ووٚتھ اَکرَمَس دوٚپمَس دانٛد کیٛاہ چھِ کَران اَکرَمَن ووٚنمَس دانٛد چھِ اَلبانہِ لَمان تہٕ ٹٲٹھیو بَچو یِتھَے کٔنۍ دَپان کھَر چھِ ساران بور گُر چھِ لَمان ٹانٛگَس دانٛد چھِ لَمان اَلبانہِ گاو چھِ دِوان دۄد وۄٹھ چھِ چٮ۪وان دۄد پٔرِو تہٕ لیٚکھِو کھَر چھُ ساران بور گاو چھِ دِوان دۄد گُر چھِ لَمان ٹانٛگَس لیٚکھِو دۄد گۄڈ دۄگ تھۄٹھ لفظ بَنٲیِو کیٖف الِف واو کاو گاف الِف واو گاو یِم چھِ رَلٲیِتھ لیٚکھٕنۍ اَسہِ نوٗن الِف واو ناو واو الِف واو واو جواب لیٚکھِو بور کُس چھُ ساران شاباش کھَر ٹانٛگَس کُس چھُ لَمان گُر دۄد کُس چھِ چٮ۪وان ووٚژھ ٹھٹھو بَچو یِم سوال جواب لیٚکھزیو پنٛنہِ کاپی پٮ۪ٹھ اِنشاء اللہ بیٚکِس ویٖڈیوَس منٛز سَمکھو أسۍ بیٚیہِ توٚتامَتھ تھٲیزیو پَنُن خاص خیال اللہ حافِظ و ناصر